افسوس مقام بسد افسوس ونکس یہ معیار مسلمانوں بدلومت ونکس کردار تو دینداری بجائے صرف دنیا معیار آمت تھاؤنا معیار آمت بناؤنا اور امی موجود نبی اکرم صلی اللہ علیہ وسلم سنی فرمان مطابق زمینس اندر فتنہ تو فساد برپا سپدیمت کوڑی پنس مول سندس گرس مزن ایجڈ گسان مگر والدین تس سے مس سپدان تم انتظارس کہ کر یہ سانہ کور امیر ترین لڑکہ رشتہ یتھے پٲٹھۍ واریاہ لڑکہ تم غریب کورین غریب کورین سۭتۍ نکاح کرنہٕ خٲطرٕ تیار اللہ تعالیٰ بچٲیِن اللہ تعالیٰ کرو دعا پروردگارہ سانٮ۪ن حالن پٮ۪ٹھ کر رحم سانٮ۪ن کرمن پٮ۪ٹھ کر رحم اے پروردگارہ